اسرائیلو اندرٕ سُہ اکھ عٲبِد اکھ ییٚمِس دٲن اکھ اوس تَیار یِوان کرنہٕ، پَتہٕ اوس سُہ تٔتھۍ دٲنَس پٮ۪ٹھ دۄہ گُزٲرِتھ، دۄہَس راتَس کیاہ کٔر عبادت. پَتہٕ ییٚلہِ جنتَس گژھِ، کہاوتَس منٛز چھُ آمُت، صحت چھِنہٕ مےٚ أمِس پَتہ کِہیٖنۍ، تہٕ پَتہٕ یہِ چھُ میسیج خٲطرٕ. پَتہٕ گژھِ پَتہٕ دٔپِس رۄب نیر گژھ رۄب میانہِ فضلہٕ سۭتۍ کوٚت جنتَس اَندر دٲخل میانہِ فضلہٕ سۭتۍ. أمِس گژھِ شاید دِلَس گرٛاے دٔپِتھ یارا مےٚ نہٕ کٔرمُت سیکنڈ تہِ ضایہِ، مےٚ نہٕ کوٚرمُت ژیوٚٹھ تہِ ضایہِ عبادت اَندر، وُنہِ تہِ چھا مےٚ تہِ روزُن فضل، مطلب بہٕ چھُس نہ پَنٕنہِ عبادت کِس بلبوتَس پٮ۪ٹھ جنتَس دٲخل گژھان کِہینۍ، چوٗنٛکہِ رۄب چھُ علامُ الغیوٗب علیٖم بِذات الصدوٗر، رۄبَس چھِنہ پَتہ یہِ کیاہ سونٛچ تہٕ أمِس کیاہ گوٚو خیال. دوٚپُس تَلہٕ سا أمِس کٔرِو حِساب رۄبہٕ سٕنٛزَن دِژمٕژَن نعامژَن ہُنٛد تہٕ أمۍ سُنٛد عبادت کَتھ چھِ اِکوَلنٛٹ. دوٚپُکھ لَگٲیِو سا أچھَن ہٕنٛدۍ حِساب، یُس أمِس أچھَن گاش چھُ آمُت دِنہٕ، أچھَن ہٕنٛدِس گاشہِ یوت مَت، باقٕے نہٕ کُنہِ نعامَتَس جِسمٕچ، صرف أچھَن ہُنٛد گاش تُلِو. پَتہٕ تُلِو أمۍ سٕنٛز عبادت، أمۍ سُنٛد تہجُد، أمۍ سُنٛد رٲتۍ راتَس کھڑا روزُن، أمۍ سُنٛد سیام روزدَر روزُن، أمۍ سُنٛد رٕژر یہِ سورُے تُلِو. تَمہِ پَتہٕ ییٚلہِ تولَن کٲشِر پٲٹھۍ تِم ہیٚژایَن آسمان کُن چھَکنہِ، تِم ییٚلہِ نہ أچھَن ہُنٛد گاشِچ نعامتُک وَزنٕے بۄن گوٚو، ہُمَن ہُنٛد ٲس نہٕ اہمیتٕے عبادتٕچ. تَمہِ سۭتۍ ییٚلہِ رۄب اِنسان پنٛنِس نعامتَس ہیٚیہِ نہ بدلہٕ، لَتُسْأَلُنَّ يَوْمَئِذٍ عَنِ النَّعِيمِ، أکِس أکِس نعمتَس مُتعلِق کَرِ قیامت کہِ دۄہ اللہ سبحانہ وتعالیٰ پونٛسَس منٛز.